امہ دودھ اثر درا مے زن نموکن کیا یعنی ٹھنڈک پی مے یہ چا بدنس اگر چودے کتھا یل فاقے فکرے آس پچ یہ دودھ ٹھنڈ دودھ اس اوم دودھ فرمو کہ مے باسو زن نمن تان امک اثر تو مسکراون رسول پاک صلی اللہ علیہ وسلم بیہان چ بس ون آسم گنجائش کی فرموس والن پیال یور دست مبارکس من رٹو کی پیال یہ نیو کھون چت ون مکلو یہ پیال ون مکلو یہ اوتان مکلو نا کیت سوال چھ ہمس شخص دبک نیر گس کوت گس کمائت ان یمن ستن تو شیٹن کیاز فرموک نیرو گچھو کمایو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کیاز فرموک نیر گس کمان کم از کم پانس ہم کماؤ نا فرموک اگ جماعت گچھ آسن یت تھی ہمیشہ اگ جماعت گچھ آسن یت تھی یم گئی طلبا یم کیا گئی یمن کماون وماون کہین بس توکل اللہ تعالیٰ ہس پہ اور باقی امت فرموک طلبان کریو خدمت کیا کریو توے صحابہ کرام گھر انن چوچہ بنائت کھزر وغیرہ تم کرن کمن پیش طلبان یمو طالب علم من زن ذمہ دار اس یت منیٹر ونان منیٹر ذمہ دار نگران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ یم سارن کیا پہ زٹھ اکہ دہ کورک عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت بچس بوزن تہند ارشادات مگر مہاز مشید گھن مہاز گھن اچھا مشید گھن اہن مشید چم گھن مگر مے تمنا مے گو سور یاد روزن فرموس اوب سوت ردا کا اوب سوت یہ چادر پٹ وال پتھر یہ وہراو چادر پٹ وجک پتھر یہ ترو پتھر کن مختلف کتاب من مختلف الفاظ امت بخاری شریف من دون جائن ترین جائن یہ واقعہ تات من بس پر پرموس وٹ ث کتھ پوڑک مگر ویز روایت من دست مبارک رلک ات کٹ دشوئے پہ تروک ات چادر پچ پہ کتھ مگر ظاہر اعتبار تروک نا بی رلک دست مبارک بی تروک ات پہ بی رلک دست مبارک بی تروک ات پہ فرموس وٹ یمو وٹ یہ حضرت ون کیا چھ کر فرموس لاگ پنس سینس ست سین مبارکس ست لوگک سینس ست فرموس ول وڈن چادر پٹ قسم ہائت فرماون حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ قسم چھم پروردگار سن جن بہ پود کورس امہ پہ یہ بوزم تہ رودم سوری یاد یہ بوزم ہر پور پہ رودم تہ سوری یاد تو اس روایت مے تہ بروٹ کن ونکس پٹ آج چھ روایت کرن یمے حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کیا فرماون رسول کریم صلی اللہ علیہ وسلم فرمو عجیب اندازس مز من یاخذ عنی ہؤلاء الکلمات من یاخذ عنی ہؤلاء الکلمات امیک معنی کیا گو امیک معنی گو تہ من کس چھس اس نش کی کلمات ہچ تہ من کس چھس اس نش کی کلمات ہچ کس تہ من ترغیب دزک کیا دزک توجہ حالانکہ تمن توجہ اس آسان رسول پاک صلی اللہ علیہ وسلم کن اتی یوت نا کی گھر اس تس توجہ روزان ککن رسول کریم سمس اخ صاحب صاحب اس بروٹ کن بہت غم زد باسن اس امس فکر کیا تھا فرموس صوبان عرض کرن یا رسول اللہ سم کیا فرموس چما فکر کی اس باسن چانہ چہرہ تل تو غم زد حضرت فکر حس چھم فرموس ٹھیک کیا فکر چھ خبر گھر فکر چھسا اعلی عالش فکر چھسا حضرت مے حس یہ فکر کہ بہ یل گرس گھن کت گھن مے حس تتہ تہند پھیرن کیا چھم مے یاد یون تہز بہ پتہ واتن مسجد من یس کر انتظار مے پتہ تہ انو ضرور تشریف پیشنس تہ دگرس تہ شام تہ خوفتنس تہ کیا امامت اس پانے کر رسول پاک صلی اللہ علیہ وسلم بہ حس یور یون یس تہندس روی مبارکس کیا کر زیارت کرن دیدار کرن مے دلس سکون ملن مگر بہ حس سوچن کہ یت چھس بہ دیدار کرن مگر یل بہ دنیا من نیر کیا نیر دنیا من اگر بہ جنتس گوس کت گوس کیا عجزی تہ ان کی ساری اگر بہ حس سوچن کہ تہ اسو خبر کت تہ اسو خبر کت تھس مقامس تت کیا کر بہ تت آس مے موقع تہن زیارت کرنس یت چھس یون ٹکن ٹکن اکسی بستی من روزان یہ بوزت کور خاموشی اختیار رسول پاسس من خاموش رود پہر کھنڈ گو وہی گئی نازل کیا
वही क्या कहना है, وَمَنْ يُطِعِ اللَّهَ وَالرَّسُولَ فَأُولَٰئِكَ مَعَ الَّذِينَ أَنْعَمَ اللَّهُ عَلَيْهِمْ مِنَ النَّبِيِّينَ وَالصِّدِّيقِينَ وَالشُّهَدَاءِ وَالصَّالِحِينَ وَحَسُنَ أُولَٰئِكَ رَفِيقًا. یُس انسان اطاعت کرے پروردگارس بیٚیہِ رسول کریم صلی اللہ علیہ وسلم فرماوان تہِ سُہ تُلن بہٕ انبیاء علیہ الصلوۃ والسلامن سۭتۍ، صدیقن سۭتۍ، شہدان تہٕ صالحینن سۭتۍ. وحسن اولائک رفیقہ، کیٛاہ بہتریٖن سٲتھی کٔرمٕژ عطا. ذالک فضل من اللہ، یہِ چھُس میٛانہِ طرفہٕ فضل، یہِ چھُس میٛانہِ طرفہٕ، اور ہیٚکہِ ہا نہٕ وٲتِتھ کینٛہہ، یہِ چھُس میون فضل. اما تِمن سۭتۍ وۄتھنُک معنی کیٛاہ گوٚو؟ مشر کِس مٲدانس منٛز تُلن تِمنٕے سۭتۍ، مگر جنتس منٛز آسن مقام الگ الگ. پتہٕ فرمو رسول پاک صلی اللہ علیہ وسلم، المرء مع من احب. امیُک معنی کیٛاہ گوٚو؟ پرٛٮ۪تھ کانٛہہ انسان وۄتھِ پنٛنِس محبوبس سۭتۍ. کٔمِس سۭتۍ؟ صاحب صٲب فرماوان بس اَسہِ گٔے خوشی. دۄن موقعن پٮ۪ٹھ چھِ اَسہِ زیادٕ خوشی گٔمٕژ، یعنی خوشی ہِنٛدۍ موقعہٕ آے واریاہ، مگر دۄن موقعن پٮ۪ٹھ گٔے زیادٕ خوشی. اکھ ییٚمہِ دۄہ ایمان قبوٗل کوٚر. کیٛاہ دوستو، اما اَمہِ دۄہ کیٛاہ خوشی؟ یہِ لَگہِ نہٕ اَسہِ پَتہ کینٛہہ، یہِ پرٛژھِو نو مُسلِمَس. کٔمِس؟ اَسہِ چھا پَتہ تہِ کیٛاہ گوٚو؟ أسۍ زٲے مُسلمان گَرَس منٛز تہٕ أسۍ چھِ مُسلمانٕے. نو مُسلِمَس پِرٛژھِو، ییٚلہِ ژےٚ کلمہٕ پوٚرُتھ ژےٚ کۭژاہ خوشی گٔیی. سُہ وَنہِ پانَے کہِ مےٚ ہسا آو مٔژراونہٕ أنٛدرٕ سورُے بٲتِن. سُہ وَنہِ برابر افمن شرح اللہ صدرہ للاسلام، تہٕ یہِ مےٚ ہسا گٔے عجیٖب خوشی، یِژھ چھَنہٕ مےٚ زِندگی منٛز گٔمٕژ زٕہٕنۍ. صحابہ کِرامو فرمو اَسہِ چھِ زٕے خوشی گٔمژٕ زِندگی منٛز، اکھ ییٚمہِ دۄہ اِسلام قبوٗل کوٚر، بیٚیہِ ییٚمہِ دۄہ یہِ اِرشاد مُبارک بوٗز. کیٛاہ؟ پرٛٮ۪تھ کانٛہہ انسان وَسہِ پنٛنِس محبوٗبَس سۭتۍ. کٔمِس سۭتۍ؟ معلوٗم سپدیو کہِ صحابہ کِرامن سۭتۍ گژھِ محبت آسُن، اولیاء کِرامن، بُزرگانہِ دیٖنن تہٕ صُلحن سۭتۍ کیٛاہ گژھِ آسُن؟ محبت. اللہ تعالیٰ بچٲیِن، اگر ضِد تھٲوٕنۍ تِمن سۭتۍ تیٚلہِ کَتہِ وۄتھِ تِمن سۭتۍ، دَپنَس یور کوٚت ژےٚ ضِد ٲسٕے اَسہِ سۭتۍ، ژٕ اوسُکھ اَسے مُخالبت آسان پٔتۍ کِنۍ کران. اسلیے گٔے زبردست خوشی کٕمن؟ صحابہ کِرامن. سوال چھُ اَمیُک معنی کیٛاہ گوٚو؟ اگر انبیاء علیہ الصلوۃ والسلامن سۭتۍ کِتھ کٲٹھۍ تھاوَن أمِس تیٚلہِ یہِ آسہِ پنٛنِس مقامَس پٮ۪ٹھ؟ اَمیُک معنی گوٚو ییٚلہِ تہِ تَمنا آسٮ۪س گژھان بہٕ کَرٕ دیٖدارِ رسول اکرم صلی اللہ علیہ وسلم، دوستو تَمہِ ساتہٕ آسٮ۪س یِوان موقعہٕ دِنہٕ، نیر وات، نیر وات ژٕ. ییٚمۍ سُنٛد تَمنا گژھٮ۪س زیارت کَرنُک. یِتُے یوت نہٕ کینٛہہ، کِتابَن منٛز چھُ عجیٖب لیکھِتھ، قۄرانِ پاک کِس آیہِ کریٖمَس منٛز چھُ وَلَکُم فِیا ما تَشتہی انفُزُکُم وَلَکُم فِیا ما تَدَّعُون. اے جنتی، یہِ دِل یَژھی تہِ کَرو أسۍ أمِس، یہِ چھِ دِل بہٕ کَرٕ ہا آز دعوت رسول پاک صلی اللہ علیہ وسلمن. دوستو صحابہ کِرام ٲسۍ نہٕ دعوت کَران؟ ہا دوستو، ضروٗر اَنن تشریٖف رسول پاک صلی اللہ علیہ وسلم تِہُنٛد. اور یہِ چھُنہٕ صاحب صٲبن سۭتی یوت کینٛہہ، یُس تہِ جنتس گژھِ اُمتی اِنشاء اللہ المُستان پنٛنہِ فضلہٕ کرمہٕ سۭتۍ چھِ وۄمید اَسہِ تہِ. دوستو اَسہِ تہِ گژھِ تَمنا تَتہِ، آز کَرو أسۍ دعوت رسول اکرم صلی اللہ علیہ وسلم. تَتہِ چھَنہٕ واز لاگنٕچ ضروٗرت کینٛہہ، بٔلکہِ اللہ تعالیٰ کَرِ اِنتِظام پانَے، مگر تناوُل کَرن سانے گَرِ، تناوُل کَرن. یہِ چھُ زیوٗٹھ موضوٗع، یہِ تھاو بہٕ أتھٕے. کیٛاہ فرموکھ تۄہہِ منٛز کُس چھُ یُس نوٚم کلمات اَسہِ نِش ہیٚچھِ؟ قُل تہٕ اَنا فرموکھ من یا خُدو اَننہِ حولایِل کلمات، یہِ چھِ ٲخری کَتھ حظ. من یا خُدو اَننہِ حولایِل کلمات، اَسہِ نِش کُس ہیٚچھ نوٚم کینٛہہ کلمات؟ فیا عملو بِہِن نہٕ، مگر زٕ شرط چھِس، کٔژ؟ اَکھ شرط چھُس سُہ گژھِ اَتھ پٮ۪ٹھ عمل کَرُن. او یہِ علِمو من یا عملو بِہِن نہٕ، بیٚیہِ چھُس بیٛاکھ ہیٚچھناوُن یُس تَتھ پٮ۪ٹھ عمل کَرِ. محدِثیٖنو چھُ اَتھ حدیٖث پاکَس شرح لیوٚکھمُت، اَمیُک معنی گوٚو علمَس چھِ زٕ حق، کٔژ؟ اَکھ حق گوٚو پانہٕ عمل کَرٕنۍ، بیٛاکھ حق گوٚو بیٚیِس تام یہِ پیغام واتناوُن، زٕ حق. مگر یہِ چھُ مُشکِل کَتھاہ کہِ کُس وَنہِ اہن حظ بہٕ حظ کَرٕ اَتھ پٮ۪ٹھ عمل. یہِ چھا پَتہ کیٛاہ فرمایَن حضرت صلی اللہ علیہ وسلم؟ پَتہٕ ہٮ۪کا بہٕ کٔرِتھ کِنہٕ نہٕ؟ مےٚ ما گژھِ تیٚلہِ یہِ ہسا وعدٕ خلٲفی؟ تہٕ یِہوٚے صاحب یُس أتی اوس آسان ژۄوُہَن گٲنٛٹَن، کُل تہٕ اَنا، کُل تہٕ مےٚ کوٚر عرض بہٕ حظ چھُس حٲضِر، بہٕ چھُس. فرموکھ بۄن اوس پانَس نزدیٖک، دَستہِ مُبارک کٔڑِکھ برونٛٹھ کُن، میٛٲنۍ دَستہِ شریٖف رٔٹِکھ پنٛنٮ۪ن دَستہِ مُبارکَن منٛز. کٕمَن منٛز؟ یوٗت محبت تہٕ پیار. فعد خمسن، پانٛژھ چیٖز گٕنٛزرٲیِکھ، کٔژ؟ پانٛژھ چیٖز گٕنٛزرٲیِکھ. معلوٗم سپدیو یُس اُستاد آسہِ، یُس معلِم آسہِ، یُس رہبر آسہِ، یُس خطیٖب آسہِ، تَہنٛدِس مِزاجَس منٛز گژھِ نہٕ سختی آسٕنۍ کینٛہہ، تَہنٛدِس مِزاجَس منٛز گژھِ نہٕ تیزی آسٕنۍ کینٛہہ تہِ، تیٚلہِ ہیٚکہِ تُہُنٛد علم باقٕیَن منٛز مُنتقِل گٔژھِتھ. تَہنٛدِس مِزاجَس منٛز گژھِ آسٕنۍ نرمی،
شفقت یت کا شفقت اس رسول پاک صلی اللہ علیہ وسلم یوت محبت تو پیار اور قرآن پاک اند فرمو کیا فرمون فبما رحمت من الله لنت لهم یا رسول اللہ صلی اللہ علیہ وسلم خدا جن رحمت سے جس گئی تو نرمی اند خاطر کی اند خاطر ولو كنت فظا غليظ القلب لانفض من حولك اگر تو تیز مزاج ویسیو کیا ویسیو سخت مزاج ویسیو ڈانٹ ڈپٹ ویسیو کرن پینتیس پینتیس پر لانفض من حولك یم چلہن سہری تو نش یم چلہن معلوم سب دو یوس وزدا تیز مزاج آس تمس نش چلن لڑکن یوس امام تیز مزاج آس مقتدی چلن دپ نہ نہ اس نہ تیس ہمس ون ونوی کی کیا امام معلم خطیب یم چن مثل استاد بہرحال بڑ محبت سان محبت واقعات چھ بیان کریں کی کمی شفقت سان حضرت ہچن اگر کانس تعلیم کر دس پار اتحیات للہ وسلوات و طیبات گیا یاد کن گئی نا ونت یاد کھین لوڑ سی کر نئی نئی رسول پاک سسم ہچن صاحب صوبہ اتہ یاد کیا اتحت بخاری شریف من روایت موجود دشتی مبارک رٹک پن دشتی مبارکن من توتان تروک نا یل کی یوتان اتہ یاد یاد کرس چونکہ اہل عرب اس فوراً گو یاد حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اتہ یاد کروس یاد یوت شفقت اس لیے وہ اد خمسن پانچ چیز گنزر کس ان پانچن چیزن کر تشریح ونکس کہین البتہ گنزرا گڈنک فرموس اتق المحارم تکن عبد الناس اے ابو حریرہ رضی اللہ تعالیٰ عنہ اتق المحارم تکن عبد الناس فرموس گناہ نش بچے پن پان گناہ نش بچے دور تج پن پان گناہ نش پتہ کیا میلی تکن عابد الناس عبادت گزارن من یہ گڈنک درجہ دن کتم درجہ عبادت گزارن من یہ زی چیز آسان اکھ گو نوم کامی کریو نماز پڑھو روزدار روزو ذکر کریو تلاوت کریو قربان کریو صدقہ خیرات دیو بیاک معنی گو ژور کرزیو نہ کینہہ شراب چیزو نہ کینہہ اپز ونزیو نہ کینہہ ظلم کرزیو نہ کینہہ دوستو یت کٹ نمن کامین ثواب میلی کمن نماز پڑھنس روزدار روزنس اتھے کٹ ہم کامین نہ کرنس ثواب میلن تات تہ ثواب میلن محض خدا سند خاطر پھلن کام ترائت ثنن بلکہ کن سات نیک کام کرنس یوتا ثواب گناہ تراونس تم کھوتہ زیادہ ثواب میلن کیاز گناہ تراون گھن واریہ مشکل نفسس عادت گومت حضرت مولانا روم رحمت اللہ علیہ فرماون نفس دود شر سند پاٹ کم سند پاٹ یتھ دود ٹٹو سہ دب دن سہ پان متھان پہ ماجہ پیون کم کم ترکیب کرنے سہ ماج اگر بوڑ پان آس گومت سہ ماج چپس لائن مت کیا دود تمس پہ پیون ترکیب کرنے فرموک نفس یتھ کیا انسانس پتہ لگان ٹھیک دپان مے نہ وور ٹھیک نا مانن کی تیوت ات اجازت کیا سہل ون کیا گو یم ساری چیز نفس اکا دن فرموک امس دیو تتھے کٹ ٹٹو امس دود گناہ نش ٹٹو اتھے کٹ ات کٹ کیا ٹٹن شرس دود یہ ہسا مسل تفل شیر خار اخ فرموک یہ ات کرن وضاحت کی آس زندگی تم تک کروس وضاحت تمہ سات اتق المحارم تکن عابد الناس عابد الناس عابدین مز یہ گڈنک درجہ عبادت زبردست بڑ وصف توے یتن اللہ تعالیٰ تعریف کرمت انبیاء علیہ الصلوۃ والسلام لفظ عبد کورن تت بیان وذکر عبادنا ابراہیم و اسماعیل میانے نیک بندن ہند تذکر کرو ابراہیم علیہ السلام باقین ہند فوجدا عبد من عبادنا موسیٰ علیہ الصلوۃ والسلام درائے سوت اس خادم یوشع ابن نون علیہ السلام میانس اکس خاص بندس ست گوس ملاقات فوجدا عبد من عبادنا یہ فرموک نہ فوجلا ولی من اولیائنا عبد من عبد لفظ زبردست ٹوٹ خدا اس اکس روایتس من اللہ تعالیٰ فرمو رسول کریم صلی اللہ علیہ وسلم فرموک اے میانے ٹاٹھ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم تہو مے واریہ خطاب دتمت کیا مزمل و مدثر طہ و یاسین مگر زیادہ ٹوٹ کس خطاب چھو تہ یل بہ تہ آلو سو کرن اے میانے پاک پروردگار ٹوٹ خطاب چھم یل تہ مے آلو چھو کرن یا عبدی یا عبدی اے میانے بند اے میانے یہ چھم ٹوٹ توے چھ کلمس من بندگی ہن تذکر کمیک اگر غور کرو کیا لا الہ الا اللہ فرموک کہیں معبود مگر پروردگار ات مز آو معبود سن تذکر امی معنی گو سہ یمس عبادت یہ کرنے تو سون کلمہ چھ عبادت کیا چھ عبادت اس لیے اکھ فرموس یہ دوم فرموس ورد بما قسم اللہ لک تکن اغن الناس اے ابو حریرہ رضی اللہ تعالیٰ عنہ فرموس یہ پروردگارن ژے رزق دیتی تت پہ روزس رضی تت پہ روزس لالچ کرزی نہ کی تھپ دیزی نہ کی حرام انزی نہ
ورد بما قسم الله لك پت تكون اگن الناس مالدارن مزي گڈنس پوزیشن دین ہتا مالدارن مز کت کڈ یس گڈنس پوزیشن مالدارن مز گڈنس پوزیشن یون ایمس مال گتل اس فرما رسول پاک صلی اللہ علیہ وسلم ليس الغنا عن كثرة العرض پر مالداری گئی نہ ایمس سامان زیادہ اس ایمس روپیہ آسن حضرت تلکس ون مالدار ولكن الغنا غنا نفس مالدار گو سو ایمس دل مالدار اس ایمس دل یمس لالچ مکلے نی کی دوستو سو غریب سو تمس کیا آسن قبر کتیا خزانہ بھرت اور تمس یہ یڈ زہ بھرت ہمس آئی یڈ بھرت ہمس آئی اکے پلیٹ کیوں دپن الحمد للہ رب العالمین بی کے دہ پلیٹ دپن بیہان چھا اس دپس یت مکلے لیجی وہ کتہ نوئی فرمو رسول اللہ صلی اللہ علیہ وسلم لو کان لابن آدم وادیا من الذهب والفضه لبتغى ثالثا اگر بنی آدم ز وادی دمو سن سن چاندی ہنس کم چھ لبتغى ثالثا بخدا سو ساڑی تریم سو ساڑی اگر تریم دمو چوریم ساڑی اگر چوریم دمو پانچم ساڑی پس ولا یملو جوف ابن آدم الا تراب بنی آدم ز برن کہیں یڈ بنی آدم ز برن یڈ مگر قبر ہنس میت قبر ہنس یعنی یوتان امس قبر پہ پہ میز پھر توتان نیرس نی تمنا کہین اس لیے یہ تشریح طلب تھو بت کس چیز گئی ز اتق المحارم تکن عابد الناس دویم فرموس ورد بما قسم اللہ لک تکن اگنن ناس روزی روز پروردگارس یہ دتن تی بس مالدارو مز یہ گوڈنک نمبر گویا کہ دل روزی کیا سکون توے فرموک اے ابو ذر رضی اللہ تعالیٰ عنہ کیا حض فرموک دنیا مز تراز نظر تمن کن یم چے پتھ آسن غریب آسن شکر یی دینی اعتبار تراز تمن کن نظر یم چے بروٹ آسن پتہ کرجو توڑ واتنچ کوشش صابر و شاکر بنک صابر و شاکر بنک ز چیز گئی یم تریم فرموک و احسن الی جارک تکن مومنا یم پانچوے چیز یمن چھ ضرورت اس نا قیامت اس تان گناہ ترایو امی چھ ضرورت لالچ مہ کریو کین امی چھ حرام لکمک مہ کیو نماز گشن تیلی برباد تباہ سجہن دون گش عبادت سوری کلی اگر اخ لکما اسن کھمت کیا حرام اتو اس تشریح کریں ونکس کروس نہ کہیں ترم فرموس و احسن الی جارک تکن مومنا تکن اے ابو ہریرہ پنس ہمسایا سید کرز رت سلوک کیا کرز ستجن خوش تکن مومنا ایمان والین مز لکھن کمن مز مومن کامل بنک اک دوس ڈوک ڈوک دت پت کن ات کٹ اچانک بیٹھ سیود پانس سی ہوت کلام کرن رسول پاک سسم پانس سی واللہ لا یومن واللہ لا یومن واللہ لا یومن قسم چم پروردگار سند سو انسان چن ایماندار کی بے ایمان سو انسان بے ایمان تری لٹ قسم ہوت یہ بوجھت وس نٹ صحاب صبن وچک نا ماں پروردگارا کم ثنا فرمو رسول پاس ماں بے ایمان عرض کرک من یا رسول اللہ من یا رسول اللہ صلی اللہ علیہ وسلم حضرت کوسس کوسس فرمو من لا یامن بوائقہ جارہ من لا یامن بوائقہ جارہ یس پنس ہمسائے ستاون آس یس پنس ہمسائے تری لٹ قسم ہوئی فرمو ایمان وول چھ کہین دوستو ہمسائے چھ کمزور غریب ناتوان عام طور سے یہ لت موڈ گھن نت کن اعتبار طاقت وول مال وول یہ خوش گھس تر ہمسائے سن چھ خیال تھوان کی تھی فرموس یہ تھون خوش یہ ہمسائے کیا تھون مومن کامل بنک تو یمس ہمسائے خوش تو رضی آس امی مانے گو پز پہ مومن کامل ژورم فرموس و احب لاخیک اکس روایت احب للناس لکن ہند خاطر اس تی یچن ما تحب لنفسك یہ پن خاطر یسن آشک اما کس یوت یوت پیغام ہے کیا کان وات دت امتس کان یوت پیغام دت رسول اکرم صلی اللہ علیہ وسلم یہ پن خاطر یسن جو تی سارنی خاطر پن خاطر کیا چیز یسن رتوی رت رتوی رت امی مانے گو ستی یس سارنی خاطر کیا رتوی رت حسد نہ کبر نہ غرور نہ دوکھ نہ دگان ظلم نہ کس چیز گئی ژور پونچم فرموس ولا تکثر الضحک ابو ہریرہ رضی اللہ عنہ زیادہ ازن آسن کی زیادہ ازن کیا عجیب ارشادات چکل چ حیران گسن زیادہ ازن آسن کی فین کثرت القلب تمیت القلب فرموس کثرت ذیکی فین کثرت ذیکی تمیت القلب فرموس زیادہ اسن سیت شی دل مرد گسن زیادہ اسن دل گسن دل یل مرد گو پچ تم نیک کام گسن مشکل کریں دوستو گناہ کرن گسن سہل تو آسان
کس چیز فرمایس پانچ اکہ لٹ کرو یم بی اسے دہراؤ یم فرموس اتق المحارم تکن عبد الناس گناہ سن ترت نزدیک گزن تمن کہین پن پان بچاو عبادت گزارن مز گوڈنک نمبر تہ گوڈنک درج وردا بما قسم اللہ لک تکن اگن الناس یہ پروردگارن دتوی تات پہ روز رضی تھپ دیزی لالچ کرزی ناراض روزی نو خدائس کی کیا یوتھ ہمس کیا یوت نا بس زن زی ات مز حکمت خدائے سن تکن اگن ناس مالدار من لکھی اللہ تعالیٰ گنڈکس نمبرس پہ اگر دنیا ول دپن یہ بچور زبید پوش یہ مگر خدا سن نظر مزہ سہ مالدار تریم فرمز واسن الا جاری کا تکن مومنا پنس ہمسایا ست کر رت سلوک ست زن خوش تکن مومنا مومن کامل بنک ثم فرموس واحب للناس یا واحب لاخیک ما تحب لنفسك تمام لکن ہند خطر لکن ہند خطر بیا فرموس پنس بو سند خطر ات چن پنن بو پتر بو مراد کی انما المؤمنون اخوة ہا اور وبالمؤمنین اخوانا ساری بوش فرموس یہ پن خطر یا سکتی ہے تہند خطر تھی پونچم فرموس ولا تکسر الذک فإن کثرۃ الذکر تمیت القلب زیادہ نا آسان کی کیا زیادہ آسن سی دلچ حیات ختم گسن فرمو رسول پاک سزمو لو تعلمون ما اعلمو لضحکتم قلیلا ولبکیتم کثیرا اے لوکو اے صحابہ کرام یہ مے پتہ اگر تہ پتہ گسو یہ بہ زانن چس اگر تہ زانو تیل بدل تہ دلچ کافیت لضحکتم قلیلا ولبکیتم کثیرا اسیو تیل واریا کم ودیو زیادہ اللہ تبارک تعالیٰ دین ونت بجت عمل کرنک توفیق.